تی مۄختہٕ آسہِ ہے یا گوہر آسہِ ہے، تیٚلہِ پیٚیہِ ہے أمِس سٲرسٕے گوہرس تہٕ مۄختس یوت پٮ۪ٹھ کتھ کرٕنۍ۔ چوٗنٛکہِ یہِ چھِ استعاراتی ناو، یہِ چھُ میٹافر۔ تمہِ میٹافرس سۭتی چھُ أمۍ سورُے سفر کوٚرمُت۔ تی چھُ گژھان انداز کہِ یہِ چھُنہٕ محض سپاٹ ناو چھُنہٕ کینٛہہ گوہر یا مۄختہٕ۔ گوہر کیٛاہ چھُ؟ گوہرس چھُ عربی لفظ جوہر، تمیُک مفرد چھُ گوہر۔ یعنی عربیَس منٛز چھُنہٕ گاف، تتہِ چھُ گوہرس ونان جوہر۔ تہٕ یتھ فارسیَس منٛز چھُ دۄنوَے چیٖز، تتہِ چھُ جیٖم تہِ ایویلیبل، گاف تہِ ایویلیبل۔ لہذا یہِ چھُ فارسی ناو، امیُک معرب چھُ جوہر۔ یعنی یہِ چھُ فارسہٕ پٮ۪ٹھٕ یہِ لفظ گوٚمُت عرب۔ تتہِ چھُ تِمن پنٕنۍ، یہِ چھِ لسٲنی عمل، تِم ہٮ۪کن نہٕ گوہرٕے ؤنِتھ، تِمو تھوٚو اتھ ناو۔ یِتھ پٲٹھۍ سٲنۍ چاے ییٚلہِ تور گٔے، تتہِ روٗز نہٕ چاے، تتہِ گٔے شاے۔ یعنی یِتھَے پٲٹھۍ چھُ، یہِ چھُ لسٲنی عمل اکھ، تہٕ انشاءاللہ سُہ آسہِ تۄہہِ میانہِ خٲطرٕ، یہِ ہسا بہتر پتہ۔ تہٕ ییٚلہِ فارسہٕ پٮ۪ٹھ یہِ لفظ عرب ووت، تہٕ تِمو کوٚر اتھ ناو جوہر۔ یہِ چھِ لسٲنی عمل۔ مگر جوہرس تہٕ گوہرس چھُ معنی یکجا۔ تہٕ مگر ییٖتیٛاہ تتھ معنی چھِ، تِمو منٛز چھُ اکھ معنی مۄختہٕ۔ چوٗنٛکہِ یتھ چھُ بحیثیت، سُہ چھُ بحیثیت میٹافرٕے، بحیثیت استعارٕے مۄختہٕ پیش کوٚرمُت۔ عوامن کوٚر ییٚلہِ مۄختہٕ، مۄختہٕ، مۄختہٕ اتھ منٛز ہتہِ لٹہِ ناو آو، تِمو دوٚپ، اتھ مرثی چھُ ناو مۄختَے۔ مگر مۄختہٕ چھُنہٕ ایز اے مۄختہٕ کینٛہہ، سُہ چھُ میٹافر، سُہ چھُ سُے گوہر کِسٕے صورتِ حالس منٛز۔ انشاءاللہ اگر کتھ کرنہٕ آے یا تِم مصرو کِنۍ انشاءاللہ ہیوٚک گُزرِتھ، تہٕ تۄہہِ، تُہنٛدٮ۪ن یِمن بُتھٮ۪ن پٮ۪ٹھ گۄبرُک، گِرٲنی ہُنٛد آثار گٔے نہٕ پٲدٕ، تہٕ تیٚلہِ ہٮ۪کو کٔرِتھ۔ ییٚتٮ۪ن آثار گژھن گِرٲنی ہٕنٛدۍ پٲدٕ، تہٕ تتٮ۪ن چھُ پرٛٮ۪تھ ٹیٖچرس یِوان گنٹہٕ بجاونہٕ، نہ سا چھُٹی کر ژٕ، تہٕ یِم ترٛاوُکھ یَلہٕ۔ تہٕ یوٚتَتھ تام مےٚ باسہِ، انشاءاللہ تُہۍ چھِو، تُہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ گٔے نہٕ یہِ ہسا گِرانی پٲدٕ، تہٕ بہٕ کرٕ توٚتُے تام۔ ییٚتٮ۪ن گِرٲنی گٔے، پتہٕ چھُنہٕ تَمہِ پتہٕ کَتھ تران، سُہ ٲسۍتن خبر کۭژاہ اہم تہِ، سۄ چھَنہٕ فِکرِ تران کینٛہہ۔ مگر انشاءاللہ تُہۍ کٔرِو کینٛژن لمحاتن کٔرِو وعدٕ کہِ تۄہہِ ستایہِ نہٕ بتُک احساس۔ بس اگر تیُتھ، تَمہِ نِش تُہۍ آزاد ہی روٗزِو تہٕ انشاءاللہ کینٛہہ پرواے چھُنہٕ۔ ہدیہ محمد و آل محمد صلوات۔ جوہرس چھُ گۄڈٕنیُک قریب معنی، یِم پتہٕ باقٕے معنی چھِ، تِمن سارنٕے معنین پٮ۪ٹھ، بعض معنین پٮ۪ٹھ چھَنہٕ مےٚ پانس تہِ دسترس، یا مےٚ آسن نہٕ تِم ذہنُک گُمانسٕے منٛز تِم آمٕتۍ تِم معنی۔ مگر ووٚنُم زٕ ژور چھِ، تِمن پٮ۪ٹھ تہِ، تِمن کُن تہِ گژھو نہٕ سفر، مگر یُس زن گۄڈٕنیُک اکھ خاص معنی چھُ، سُہ چھُ سُے جوہر، یتھ دُنیاے انگریزیس منٛز ونان چھِ ایٹم۔ چھُنہ یہِ، آز چھُنہ یُس زن أسۍ ونان چھِ، فلٲنۍ مُلک ہسا چھُ جوہری طاقت تھاوان، جوہری طاقت تھاوان، یعنی سُہ چھُ کیٛاہ تھاوان؟ ایٹمی طاقت۔ یُس اَسہِ قریب معنی چھُ جوہرس، سُہ چھُ معنی ایٹم۔ پتہٕ چھُس یِتھۍ معنی سلسلہٕ چھِ، تِمو معنی ہٕنٛدِ سلسلو منٛز چھُ جوہر گوٚو قۭمتھ تہِ، جوہر گٔے گوٗج تہِ، جوہر گوٚو ماحصل تہِ، جوہر گوٚو کُنِچ سمری تہِ، جوہر گوٚو کُنیُک نٹشل تہِ، جوہر چھُ الگ الگ، مگر تِمو منٛز چھُس اکھ معنی، تِمو منٛز چھُس اکھ معنی مۄختہٕ تہِ۔ تہٕ ییٚمۍ صاحبن یا اللہ چون ثنا گوہرِ پاک۔ یہِ چھُ بیٚیہِ شٲعرن ووٚنمُت، یہِ سٲنۍ کِنۍ روزان، یُس کھوژِ دَیَس، تَس کھوژِ۔ یہِ چھِ سۄے کَتھ، مگر مرثین ہٕنٛز لینٛگویج چھِ مےٚ۔ یا اللہ چون ثنا گوہرِ پاک۔ اگر کٲنٛسہِ بار الہا ژٕ اَتھِ آکھ، سُہ بنیو دُنیاہَس منٛز کُس طاقت؟ تُہۍ وٕچھِو مُختصر کَتھ کیٛاہ چھِ، مگر استعارات کِس اَتھ لِبادَس منٛز چھِ ؤلِتھ کَتھ چھِ سۄے، خۄداے ییٚمِس ژٕ اَتھِ آکھ، یعنی عبادت کہِ رٔنٛگۍ یُس ژےٚ قریب، عبادتس چھِ پرٛٮ۪تھ ساتہٕ نیت۔ سۄ چھَنہٕ کانٛہہ عبادتھٕے، بالخصوص اِسلامَس منٛز، یَتھ نہٕ أسۍ نیت چھِ کران کیٛاہ؟ قربتاً۔ یۄس تہِ عبادت چھِ، ییٚمہِ عبادتن ژےٚ قریب کوٚر، ییٚلہِ قریب گوٚو، سُہ شخص بنیو ایٹمی۔ یا اللہ چون ثنا گوہرِ پاک۔ پتہٕ کیٛاہ؟ تٔمِس نِش تہِ چھُ وۄنۍ۔ وۄنۍ چھُنہٕ تٔمِس یَتھ کہِ قریب گوٚو، وۄنۍ بنیو یہِ تہِ اَتھ قریب گژھنہٕ سۭتۍ، اَتھ ماخذس، عبد ییٚلہِ معبوٗدس سۭتۍ مِل گوٚو، ییٚلہِ معبوٗدس سۭتۍ مِل گوٚو، وۄنۍ ییٚلہِ تتہِ وۄنۍ واپس مُراجات کِس سفرس درٛاو، وۄنۍ یپٲرۍ یپٲری گژھِ، کیازِ أمِس چھُ رۄب رٲضی، یہِ چھُ رۄبس زانان، یہِ چھُ رۄبہٕ سُنٛد سورُے سفر کران، یہِ چھُ زانان انا للہ و انا الیہ، یہِ چھُ یورُک تورُک، یِم سٲری سفر چھِ یِم خۄداے سٕنٛدِ خٲطرٕ۔ لہذا چھُ یہِ ایٹمی طاقت، یہِ یپٲرۍ پکہِ، أمِس چھُ ایٹمی طاقت سۭتۍ۔ یا اللہ، چون ثنا گوہرِ پاک گوہر دانا، زن غواص دِوان دم بحرِ فکرس منٛز، گوہرِ جانس گژھان محلول۔ وۄنۍ گوٚو، یہِ سفر ما چھُ یوں ہی تہٕ کانٛہہ دپہِ بہٕ گژھٕ قریب خۄدایس، کانٛہہ کرِ دعویٰ بہٕ گوس قریب خۄدایس تہٕ بس، تورٕ اوٚن مےٚ تہٕ بہٕ بنیوس جوہری طاقت۔ نہ، اتھ کیٛاہ چھُ پرٛاسٮ۪س؟ زن غواص دِوان دم بحرِ فکرس منٛز۔ اتھ کیٛاہ چھُ کرُن؟ یِم ڈُنٛگٕلۍ غواص گٔے، نۄم سمندرن تہٕ دٔریاون منٛز ؤسِتھ چھِ ہٮ۪کان۔ أزیُک نہٕ، آز چھِ مشیٖنری سۭتۍ، آز چھِ تٔمِس آکسیجنٕچ پرٛاسٮ۪س سۭتۍ، آز وسہِ نہ۔ تتھ زمانس منٛز تِم کیٛاہ تجرُبہٕ ٲسۍ کران، تِم کمو تجرُباتو نِش ٲسۍ گُزران، ییٚلہِ تِم تہِ ٲسۍ گٲنٛٹہٕ وٲدۍ بۄنہٕ ہٮ۪کان روٗزِتھ بغیر کانٛہہ آلہٕ، تِمن اوس نہٕ کٕہٕنۍ آکسیجنُک کانٛہہ یِتھ پٲٹھۍ انتظام۔ تِمو کۄس عمل ٲس ییٚتہِ آسان کٔرمٕژ، تمہِ تجرُباتہٕ کِنۍ گُزریمٕتۍ کہِ تِم ٲسۍ یہِ ہٮ۪کان کٔرِتھ۔ اتھ چھِ برونٛٹھ ونان، اتھ چھُ اکھ ٹٔرم یُس زن مرثین منٛز تہِ چھِ استعمال گژھان، حبسِ دمام۔ تِم ٲسۍ وارٕ وارٕ یتھ پننہِ زندگی منٛز ٲسس تھوٚپ دِوان، دۄنوٕنی شاہ کٮ۪ن، ترٛاونہٕ کٮ۪ن تہٕ نِنہٕ کٮ۪ن دۄنوٕنی سورسن تھپھ کران۔ پتہٕ وارٕ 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 آزمٲیش کران، أسۍ کۭتِس کالس ہٮ۪کو زِندٕ روٗزِتھ۔ گۄڈٕ ٲسۍ کُنہِ ساتہٕ مِنٹس، 2 مِنٹن، پتہٕ تجرُبہٕ کٔرۍ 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 کٔرۍ، یوٚتام یِم تہِ ٲسۍ دۄہس پٮ۪ٹھ کنٹرول کران، نہ شاہ والان، نہ شاہ کھالان۔ تہٕ اتھ چھِ ونان، تِم ٲسۍ حبسِ دوامس پتہٕ اختیار تھاوان۔ پتہٕ ٲسۍ تِمے ڈُنٛگلہِ بنان تہٕ وسان ٲسۍ آبس منٛز، 2 گٲنٛٹہٕ، 4 گٲنٛٹہٕ یا 5 گٲنٛٹہٕ گُزاران، اورٕ کھسان۔ آز چھِ مشیٖن، آز روٗزِتن سُہ رٮ۪تہٕ ؤری تتھ، آز چھُنہٕ پرواے کینٛہہ۔ مگر تمہِ دۄہ سمندر کِس ژٔکِس منٛز وسُن، تیٚلہِ کیٛاہ چھُے ژےٚ کرُن؟ یِتھ پٲٹھۍ یتھ اردو ادبس منٛز تہِ چھُ اکھ محاورہ اکھ بڑٕ مشہوٗر، چھپنے کے لیے چھپنا پڑتا ہے۔ اگر کٲنٛسہِ سُہ چھُ یژھان بہٕ لیکھٕ کینٛہہ باقٕے چیٖز، سُہ دَپہِ ہے بہٕ لیکھٕ بس اَڈَس منٛز، بہٕ لیکھٕ دوستَن ہٕنٛدِس جُرمٹھَس منٛز، بہٕ لیکھٕ کلاس روٗمَس منٛز، تٔمِس چھُ ژوٗرِ اِوٕن گَرِکیو نِش، پنٛنِس بٲژَس نِش، پنٛنِس بٲیِس نِش، پنٛنِس مٲلِس نِش۔ ییٚلہِ سُہ ژوٗرِ روزِ، تیٚلہِ چھَپہِ۔ تہٕ اَوَے چھُ علامہ اقبالن تہِ ووٚنمُت، کائناتس منٛز روٗز اَکٲے خاتوٗن پوٗرٕ ژھایہِ، توے کوٚڑ تٔمۍ پتہٕ کۄچھِ کٮ۪ٹھ تتہِ امام حسین۔ سۄ روٗز کائناتس منٛز ژوٗرِ، کۄس؟ حضرت فاطمۃ الزہرا۔ اگر ژٕ یژھان چھُکھ پنہان شو زِ اثر، یہِ چھُ علامہ اقبال ونان، روز تیٚلہِ زمانہٕ نِش ژھایہِ۔ یوٗت ژٕ ژھایہِ ۂلِس منٛز، یوٗت ژٕ ژھایہِ گِتِس منٛز، اتھ ژھایہِ ۂلِس منٛز زندگی گُزارکھ خۄدایہِ سٕنٛدِ خٲطرٕ۔ اگر اورٕ سۄ خاتوٗن چھِ، سۄ خاتوٗن ییٚلہِ فاطمۃ الزہرا چھِ، تیٚلہِ کوٚڑ تٔمۍ تورٕ کۄچھِ منٛز کُس؟ زمانس خٲطرٕ امام حسین۔ ییٚمۍ تہِ ووٚن، زن غواص دِوان دم بحرِ فکرس منٛز۔ ژےٚ چھُے نہٕ ہُتھ سمندرس تہٕ ہُتھ دٔریاوس منٛز، نہ الکاہلس وسُن تہٕ نہ کُنہِ اتھ دٔریاوس تہٕ سمندرس وسُن۔ ژےٚ کتھ چھُے؟ ژےٚ چھُے فکرِ ہٕنٛدِس سمندرس منٛز غوطہٕ دیُن۔ سُہ ہٮ۪ککھ نہٕ توٚتام دِتھ، یوٚتتھ تام ژٕ انجمن ترٛاوکھ، تنہٲیی رٹکھ۔ چھُنہ علامہ اقبال ونان، گئے دن کہ تنہا تھا میں انجمن میں۔ بہٕ اوسُس انجمنس منٛز، مگر بہٕ تہِ اوسُس تتہِ ژھایہِ روزان۔ بہٕ اوسُس نہٕ تتہِ انجمنُک حصہٕ بنان کینٛہہ، یعنی کمیُک؟ اسمبلی ہُنٛد حصہٕ۔ گئے دن کہ تنہا تھا میں انجمن میں، اب میرے رازداں یہاں اور بھی ہیں۔ یہِ کر؟ تُہۍ وٕچھِو، تٔمۍ کیٛاہ اوس ژوٗرِ تھوٚومُت؟ تٔمۍ اوس ایٖمانہٕ ایکان ژوٗرِ تھوٚومُت، توٚتتھ تام، یوٚتتھ تام تٔمِس اکبر الہ آبادیَس سۭتۍ چشمک گٔے پٲدٕ۔ کمن منٛز؟ مُشاعرن منٛز۔ اکبر الہ آبادی اوس جسٹس، مگر شٲعرانہِ ڈیپتھ تہٕ شٲعرانہِ وُسعت ٲسٕس نہٕ تیٖژاہ۔ اقبال اوس، سُہ اوس شٲعری دُنیاہَس پٮ۪ٹھ قبضہٕ تھٲوِتھ، مگر اوس ؤکیٖل۔ تُہۍ وٕچھِو پوسٹَن ہُنٛد جنگ۔ یہِ اوس ؤکیٖل، بیرسٹر اوس، مگر بحیثیت ؤکیٖل اوس عدالتس منٛز آسان۔ اکبر الہ آبادی اوس تتہِ جسٹس۔ ییٚلہِ پتہٕ گژھان ٲسۍ یِم مُشاعرٕ منٛز، تتہِ اوس نوک جوک گژھان۔ تتہِ اوس اکبر الہ آبادی جسٹس باسان، علامہ اقبال باسان۔ مگر اکبر الہ آبادیَس اوس یہِ احساس کہِ بہٕ چھُس نہٕ شٲعری دُنیاہَس منٛز اُہُنٛد شاگرد تہِ۔ مگر سُہ اوس أمِس یژھان شٲعری ہٕنٛدِ اعتبار نہٕ مُتٲثِر کرُن، سُہ اوس یژھان أمِس مُتٲثِر کرُن کپٲرۍ؟ یہِ بہٕ چھُس پنپاوان، مےٚ چھُ محبتِ اہلِ بیت۔ أمِس شٲعرس تہِ، ییٚلہِ دُنیاہس پگاہ راج تاج کرِ، أمِس تٕہٕنٛدۍ تیور چھِ باسان، یہِ کرِ تمام مشرقسٕے یوت، یہِ کرِ مغربس تہِ مُتٲثِر۔ مگر أمِس گوٚژھ سُہ محبت، یُس محبت مےٚ اہلِ بیتن ہُنٛد چھُ، سُے گوٚژھ أمِس تہِ دِلس منٛز راسِخ گژھُن۔ یِمن اوس سۄے نوک جوک۔ ییٚلہِ أمِس باسیو تتھ لیولہِ منٛز تہِ چھُنہٕ بہٕ أمِس کمپیٖٹ ہٮ۪کان کٔرِتھ، تٔمۍ لیوٚکھ ایران خط۔ دوٚپُکھ، یِتھ پٲٹھۍ چھُ اکھ وۄتھوُن شٲعر چھُ، سُہ کرِ دُنیاہس راج تاج فکرِ ہٕنٛدِ اعتبار۔ سُہ گوٚژھ مُتٲثِر گژھُن، سُہ گوٚژھ یتھ ڈایریکشنس پٮ۪ٹھ یُن۔ کانٛہہ عٲلمِ دیٖن سوٗزتون یُس تٔمِس مُتٲثِر کرِ۔ تورٕ آو سوزنہٕ علامہ زنجانی، اکبر حیدری سٕنٛز چھِ واضح کِتاب۔ تِمو سوٗز تورٕ علامہ زنجانی۔ سُہ ییٚلہِ اکبر الہ آبادی سٕنٛدِس گرٕ ووت، اکبر الہ آبادیَن کوٚر دعوتُک سنٛز، علامہ اقبال تہٕ زنجانی چھِ موٗجوٗد۔ وۄنۍ یی ہے نہٕ، مگر چوٗنٛکہِ جسٹس چھُ، قبوٗل چھُس کرُن، تتہِ چھُ لیکھِتھ سانہِ گرِ چھِ دعوت۔ تتہِ چھُ متعلق لیکھِتھ، نہ چھِ پتہ شٲعر، تٔمۍ کوٚر وۄنۍ شٲعری ہُنٛد تہِ باقٕے چیٖز، بحث چھا، کیٛاہ چھا، شٲعری چھا، وۄنۍ آو سُہ وِد آل پریپریشنز۔ ییٚلہِ اور ووت تہٕ یُتھُے تتہِ چھُ عالمِ دیٖن تشریٖف فرما تہٕ علامہ اقبال صاحب، تِمو کوٚرُس سواگت تہٕ پتہٕ کوٚر علامہ اقبالن یِمن دۄن، زنجانیَن اوس تٔمِس ووٚنمُت، "ژٕ کٔرۍ زِ اَسہِ انٹروڈکشن، پتہٕ نیٖرۍ زِ نٮ۪بر۔" یِمو کٔر انٹروڈکشن علامہ اقبالس، یہِ ہسا چھُ یِتھ پٲٹھۍ، یہِ چھُ شٲعر، یہِ چھُ لاہورُک روزن وول، یِتھ پٲٹھۍ چھُس ناو، تہٕ تخلص چھُس یِتھ پٲٹھۍ، شٲعری چھُ کران، ڈگری چھَس یِتھ پٲٹھۍ، بار ایٹ لا چھُ، باقٕے چیٖز۔ تہٕ یِہُنٛد دوٚپُس، یِم چھِ ایران روزان، یِم چھِ عالمِ دیٖن، باقٕے چیٖز۔ تعارُف گوٚو أتھۍ منٛز اورٕ یورٕ، یہِ سٔرٕو چاے ٲسا کیٛاہ ٲسا، مَتھ چھُنہٕ اَتھ سۭتۍ غرض، یُتھُے درٛاے۔ علامہ زنجانیَن اوس اکبر الہ آبادیَس ووٚنمُت، "ژٕ کٔرۍ زِ نہٕ۔ ییٚلہِ ژےٚ أسۍ ٹھُک کرو یا ییٚلہِ ژےٚ اِشارٕ کرو، تیٚلہِ أژۍ زِ۔" یہِ اوس کالُک پۄہر تہٕ سٲرٕے أمۍ جسٹسن گُزٲر سٲرٕے یہِ وقفہٕ، یہِ راتھ کتٮ۪ن دروازس تل، کر گژھِ اِشارٕ۔ یُتھُے بانگ گٔے، بانگہِ وِزِ ٹھہریو یہِ لمحہ کھنٛڈ، زٕ ژور لمحہ، دوٚپُن، "نہ، وۄنۍ کرٕ بہٕ۔" أمۍ کھوٗل دروازٕ، نٮ۪ماز ٲس لٔگِتھ۔ علامہ زنجانی اوس بُتھِ، علامہ اقبال اوس پتہٕ۔ لرِ گٔنٛڈ، دٔچھِنۍ کِنۍ گٔنٛڈ اکبر الہ آبادیَن نٮ۪ماز پٔرٕکھ۔ تہٕ گٔے پتہٕ صُبحس کیٛاہ آسہِ سٔرٕو گوٚمُت، خاموشی سان درٛاو علامہ اقبال تہِ۔ علامہ زنجانیَن ہیوٚت یُتُے یوت وعدٕ اکبر الہ آبادس، ییٚمہِ پتہٕ کٔرۍ زِ نہٕ ژٕ تذکرٕ کینٛہہ۔ تہٕ یہِ کھوٚت تتھ ٹریکس پٮ۪ٹھ، یہِ ژےٚ غرض غایت اوسُے۔ یہِ اوس تیارٕے، مگر أمِس اوس نہٕ دروازٕ کانٛہہ کھولان۔ مےٚ کوٚر دروازٕ یوس، أمِس اوس أنٛدرٕ سٲرٕے آمادگی۔ أزکہِ پتہٕ آسہِ یہِ اہلِ بیتن ہُنٛد شاعر۔ یِہوٚے گوٚو چھُپُن۔ بحرِ فِکرس منٛز، یوٚتتھ تام نہٕ ژٕ کُنہِ فِکرِ ہٕنٛدِس سمندرس منٛز غوطہٕ دِکھ۔ ییٚلہِ تٔمۍ تہِ دیُت أکسٕے راتس غوطہٕ، تُہُنٛد غوطہٕ چھُ آز تام تہِ نُمایاں، تٔمۍ کوتاہ بوٚڑ غوطہٕ چھُ دیُتمُت أتھۍ أکِس راتس، أتھۍ أکِس سمندرس۔ مگر چوٗنٛکہِ سُہ اوس علامہ زنجانی، سُہ اوس بحرِ بے کران، تتھ ٲسۍ نہٕ کُنہِ ناپیدا کِنار، سمندر اوس۔ تٔمۍ اوس تٔتھۍ منٛز غوطہٕ دیُت تہٕ پتہٕ چھِ أسۍ تِم باسان۔ سُہ سورُے اہلِ بیتن ہُنٛد، یُس زن ییٚمیُک کارخانہٕ لوگ، یُس زن مشہوٗر معروٗف نظم چھِ، بحرِ حق در خاک و خون غلطیدہ است، پس بنائے لا الہ گردیدہ است۔ یا یِم کینٛژھا یۄس یہِ نظم، عظیٖم نظم چھِ، یُس زن امام عالی مقام یا کربلاہس گاشراوان چھِ۔ تہٕ یہِ کۭژاہ نقشِ الا اللہ بر صحرا نوشت، سطرِ عنوانِ نجاتِ ما نوشت۔ یعنی یہِ چھِ تیٚلی اَسہِ لبنہٕ یِوان، ییٚلہِ کُنہِ لٹہِ اَتھ فِکرِ ہٕنٛدِس سمندرس منٛز غوطہٕ چھُ دیُتمُت۔ زن گواز دِوان دم بحرِ فِکرس منٛز، گوہرِ جانس گژھان محلولو۔ مگر ژٕ دِیَکھ یُتُے یوت، نہ گوٚو ژٕ کیٛاہ گژھکھ اَتھ دمس منٛز، کیٛاہ گژھکھ؟ ژٕ گژھکھ پنُن جگر کتراوُن، ژٕ گژھکھ تحلیٖل کرُن، یہِ پننہِ جگرُک یاقوٗت تحلیٖل کرُن، یتھ أسۍ ونان علامہ اقبال یتھ سہل زبٲنۍ منٛز چھِ ونان، نقش ہیں سب ناتمام خونِ جگر کے بغیر۔ یوٚتَتھ تام نہٕ ژٕ خوٗنہِ جگر لاگَکھ، توٚتام زَپَکھ ژٕ کُنہِ سبجکٹس، کُنہِ شعبس، کُنہِ کارخانس، کُنہِ صنعتس کھسہِ رنٛگ چانہِ دٔسۍ۔ یوٚتَتھ تام نہٕ ژٕ اتھ یہِ رنٛگ لاگَکھ، کیٛاہ ژٕ گژھکھ اتھ کیٛاہ لاگُن؟ خوٗنہِ جگر۔ بس یِہوٚے خوٗنہِ جگر چھِ یژھان یہِ صاحب، یِم مرثی نگار، کہِ یِم تہِ ہسا میانہِ مرثی بوزن، تِم گٔژھۍ خوٗنہِ جگر صرف کرٕنۍ، تِم یتھ شعبس سۭتۍ تعلق آسان تھاوٕنۍ۔ یقیناً تتھ کھسہِ رنٛگ، ییٚلہِ تِم خوٗنہِ جگر، مطلب گوٚو، ییٚلہِ تِم محنت کرن، ییٚلہِ تِم مشقت کرن، انشاءاللہ تِہنٛدِس حقس منٛز آسہِ کامیابی۔ ہدیہ محمد و آلِ محمد صلوات۔ حمد و نعت و مدح کِنۍ گُزراوٕنۍ مرثی تُہنٛدِس خدمتس منٛز، تہِ چھُ سُہ چھُ نامُمکِناتو منٛزٕ۔ کانٛہہ دپہِ، بہٕ پرٕ کٲشِر مرثی أکِس نشستس منٛز۔ وۄنۍ گوٚو، انتخاب پٲٹھۍ ہٮ۪کان چھِ نموٗنہٕ ہٲوِتھ، باقٕے چھِنہٕ، ہٮ۪کو نہٕ یہِ، مثلاً یہِ پوٚر حمدُک، نعت تہِ کرو سِکِپٕے، تہٕ مدح منٛزٕ ییٚتٮ۪ن وۄنۍ باسان چھُ، ییٚتٮ۪ن کرِ اَتھ سۭتۍ کرِ فیور، یا بیٚیہِ توتہِ روزِ سلسلے کلام روزِ، سُہ گژھِ نہٕ منقطع، سُہ روزِ جٲری۔ بس تِژھن دۄن ترٛٮ۪ن جاین پرو تہٕ انشاءاللہ أکِس خاص معین وقتس تام، تہٕ پتہٕ زٕ ژور پانٛژھ مصرٕ، یِم زن آز ایام چھِ، ایامِ عزا چھُ، سُے چھُ اَسہِ پلو تہِ لٲگِتھ، سُے چھُ فرش تہِ، تہٕ تَمی خٲطرٕ چھِ سٲنۍ آمادگی تہِ چھِ، یِم چھِ خاص تِمے ایام۔ انشاءاللہ پتہٕ پانٛژھ شےٚ مصرٕ تتھ بارس منٛز تہِ۔ لیکھان شیخ کلینی والا گوہر عالی جنابا، حدیثا روشن زن دورِ نابا۔ امام مبینو فرماوِ جعفر صادق امام مبین۔ صلوات، صلوات۔ تُہۍ وٕچھِو، وۄنۍ وٕچھزیو پانَے سفر، مےٚ چھُ شاید پیٚیہِ نہٕ مےٚ سٲری، مگر عٲلمو منٛز اوٚنُن سُہ عالمِ دیٖن شیخ کُلینی۔ پتہٕ ووٚن، یہِ چھُ دُرِ ناب۔ دُرِ ناب گوٚو، یعنی یِم تہِ مۄختن قٕسم چھِ، تِمو ساروی منٛز یُس زن خٲلص تہٕ مۄلُل چھُ، دُرِ شہوار یتھ ونان چھِ، دُرِ ناب، سُہ ووٚنُن، سُہ ہسا چھُ شیخ کُلینی۔ کیازِ وٕچھِو، یہِ سفر تہِ چھُ پتہ، یِم تہِ مجتہدیٖن گُزریمٕتۍ چھِ، یِم تہِ باقٕے چیٖز، یِم تہِ کُتُبِ اربعہ چھِ، تِمن کُتُبِ اربعن منٛز یُس زن کھٔسِتھ ساروی کھۄتہٕ قرآن پتہٕ یۄس زن اسہِ نِش چھِ ساروی کھۄتہٕ معتبر تریٖن کتاب چھِ، سۄ چھِ اصوٗلِ، تمیُک ایڈیٹر چھُ کُس؟ شیخ کُلینی علیہ رحمہ۔ اوے ووٚنُن باقی، یعنی وُنیُک تام چھُ یی کہِ ساروی یِمو کُتُبِ اربعو منٛز یِم ژور کِتابہٕ اَسہِ بعد از قرآن أسۍ مانان چھِ معتبر، یِتھ پٲٹھۍ اہلِ سُنت والجماعت کِس دُنیاہَس منٛز چھِ ساروی کھۄتہٕ معتبر تریٖن شےٚ کِتابہٕ۔ تِمن چھِ پَنٕنۍ، تِمن چھِ، مگر تِمو شیٚیو کِتابو منٛز چھِ سرس اصوٗلِ صحیح بخاری۔ صحیح بخاری چھِ تِمن شیٚیو منٛز سرس، اَسہِ چھِ ژورو منٛز سرس کُس؟ اصوٗلِ کافی۔ اوے ووٚنُن، بہٕ ہسا وَنہٕ علماء منٛز، یہِ نہٕ ائمہ معصومین منٛز نہٕ، انبیاء منٛز نہٕ، مگر علماء منٛز ہسا یُس زن دُرِ خاص چھُ، دُرِ شہوار چھُ، سُہ چھُ شیخ کُلینی۔ تٔمۍ ہسا چھُ، وٕچھِو وۄنۍ پرٛاسٮ۪س کیٛاہ، تٔمۍ ہسا چھُ اکھ حدیث اوٚنمُت، سُہ تہِ چھُنہٕ اوٚنمُت، تتھ دِژٕن ایڈجیکٹِو دِتُن امام صادق، یہِ چھُ امام صادق، مگر تتھ ووٚنُن ایڈجیکٹِو امام مبین۔ کیازِ ییٚتٮ۪ن تہِ اتھ بالخصوص اتھ سورہ یاسینس منٛز چھِ امام مبین، تمہِ کِس بحثس منٛز چھُ اکثر و بیشتر مفسرین ونان، یا چھُ امام مبین علی مرتضیٰ، نتہٕ چھُ امام مبین امام صادق، نتہٕ چھُ امام مبین صاحب زمان عجل اللہ تعالیٰ فرجہ الشریف۔ صلوات۔ شیخ کُلینی چھُ رٲوی، شیخ کُلینی چھُ اَسہِ تام واتناوَن وول، اوٚنُن حدیث امام صادق علیہ الصلوۃ والسلام۔ وۄنۍ ؤنۍزیو حدیث کیٛاہ چھُ، بس یہِ حدیث تُہنٛدِس خدمتس منٛز پیش کرُن تہٕ بس۔ اتٮ۪ن کرو یُتُے بیٚیہِ اکھ یا زٕ مِصرٕ تہٕ پتہٕ پرو درد۔ ییٚلہِ کرن جمع، اگر وننہٕ یی، یہِ چھُ پوٚت گتھ، ییٚلہِ کرن جمع۔ پگاہ خلقن روزِ محشر، ییٚلہِ کرن جمع۔ بے شک، بے شک، درست ووٚنوٕ، میانہِ کھۄتہٕ اصل ووٚنوٕ، کرن جمع۔ پگاہ خلقن روزِ محشر، ییٚلہِ کرن جمع۔ تُہۍ ؤنۍزیو یہِ عٲلمنے، عٲبدن، عٲصین، جٲہلن تہٕ عٲلمن۔ ژور کیٹگری دِژن پننہِ علمی کیٹگری۔ یُتھُے ہسا روزِ محشر لگہِ، سٲری گژھن جمع۔ تہٕ جمع کمن کرن؟ ڈِوجن یُس زن گژھِ، سُہ گژھِ ژۄن حصن منٛز۔ عابد، عاصی، عٲلِم تہٕ جٲہِل۔ بہٕ دِمہٕ ڈیفِنِشنٕے یوت تہٕ باقٕے سمٲجی ڈیفِنِشن ہٮ۪کو نہٕ دِتھ، تَتھ ہیٚکِو تُہۍ پَنٕنۍ پَنٕنۍ دِتھ۔ کیٛازِ تَمہِ سۭتۍ چھِ پَتہٕ کَتھ بٔلۍ، ہورٕ گژھان یور، یورٕ گژھان ہور، تَتھ پَتہٕ مُدا نیران۔ اس لیے وَنو ڈیفِنِشن یوت۔ عٲبِد گوٚو سُہ شخص یُس یَتھ دُنیاہَس منٛز یِتھٕ تِتھٕ پَنٕنۍ زِندگی گُزارِ، عبادت کَرِ تہٕ رستہٕ گژھِ جہنم، یا جنتَس وٲرِد گژھِ، جنتَس کالِفاے کَرِ۔ أمِس شخصَس چھِ وَنان، بیٛاکھ کوٚرُن نہٕ کانٛہہ، بیٚیِس کوٚرُن نہٕ ہیٚلٕپ، مگر یہِ کوٚرُن، تہِ کوٚرُن پانَس تہٕ کالِفاے کوٚرُن پَنُن پان کوٚت؟ جنتَس۔ أمِس چھِ وَنان عابد۔ یعنی یہِ کوٚرُن، تہِ کوٚرُن تہٕ پَنُن پان کوٚرُن رستگار۔ عاصی، عاصی گوٚو سُہ گۄناہ گار۔ یہِ چھُس، تہِ چھُس، پانَس چھُس۔ پَتہٕ سزا میوٗلُس، بیٚیہِ کینٛہہ میوٗلُس، مگر پَنُن سزا چھُس، لُکہٕ ہُنٛد سزا چھُس نہٕ۔ یہِ گوٚو عاصی۔ أمِس چھِ گۄناہ پَنٕنۍ چھِس، لُکہٕ ہٕنٛدۍ چھِس نہٕ بارِ۔ وۄنۍ گوٚو جاہِل۔ یعنی عاصی ہٮ۪کو یِتھ پٲٹھۍ، اگر ڈیفِنِشنس بیٚیہِ کینٛہہ دوس زٕ چھِ، یہِ چھُ گۄناہ تہِ کران، باقٕے چیٖز، مگر بیٚیِس دوستس چھُنہٕ اَمہِ خٲطرٕ اٮ۪نکوریج کران، نہ چھِ أمِس اَتھ بارس منٛز، یعنی یہِ چھُس، تہِ چھُس، اگر یہِ اٮ۪نکوریج کوٚرُن، تیٚلہِ کھوٚتُس نا کُہُنٛد بار، دوستہٕ سُنٛد بار، تیٚلہِ چھِس نا أہٕنٛدۍ گۄناہ تہِ مَٹہِ۔ یعنی یہِ چھُنہٕ، تہِ چھُنہٕ، ژوٗرِ ژوٗرِ کیٛاہ کوٚرُن، باقٕے چیٖز، جہنمس گوٚو۔ یہِ چھُ پتہٕ اختیار تٔمِس، کیٛازِ أمِس چھِ پننی یوت گۄناہ، أمِس چھِنہٕ لُکن ہٕنٛدۍ گۄناہ۔ أمِس کر دِیہِ معٲفی رب العزت؟ کیٛازِ أمِس چھِنہٕ لُکن ہٕنٛدۍ گۄناہ سۭتۍ کینٛہہ۔ یِتھَے پٲٹھۍ ہُم تہِ، کٲنٛسہِ دیُت نا مدد، کوٚر نا دُنیاہَس منٛز، کٲنٛسہِ ہٲو نا وَتھ، نہ ہٲو نا، مگر پنٕنۍ وَتھ چھَنہٕ شیٖرمٕژ ٹھیٖک پٲٹھۍ، سُہ گوٚو جنتَس، یہِ گوٚو جہنمَس۔ وۄنۍ چھُ بیٛاکھ، سُہ چھُ جٲہِل۔ اکھ چھُن پنُن پان مستحق جہنم بنومُت، بیٚیہِ چھُس دُنیا جہانٕے گۄناہ مٹہِ۔ یپٲرۍ یپٲرۍ پھیوٗرمُت چھُ، تپٲرۍ چھِن گۄناہ وہرٲومٕتۍ، تِم چھِن اٮ۪نکوریج گۄناہو خٲطرٕ کٔرمٕتۍ۔ أمِس چھِ وَنان جٲہِل۔ پتہٕ گوٚو عٲلِم، سُہ اکھ چھُن پنُن پان بچومُت، بیٚیہِ یپٲرۍ یپٲرۍ گوٚمُت چھُ، تپٲرۍ تپٲرۍ چھُن بچاونُک سنز۔ أمِس چھِ وَنان عٲلِم۔ مثال چھِ دِژمٕژ تفسیٖرنٕے منٛز چھِ مثال تٔمۍ سٕے، یِتھ پٲٹھۍ اگر نایہِ منٛز ژور نفر، 10 نفر ٲسۍ، ناو ڈُبے، یِم پیٚیہِ منٛز دٔریاوَس۔ سارنٕے چھَنہٕ ژھرٛانٛٹھ کینٛہہ، مگر أکِس شخصَس چھِ، أمِس دَپو، یہِ گوٚو ایٚکٕسپٲرٹ، یِہوٚے گوٚو عٲلِم۔ أمۍ اَکھ بچووُن پَنُن پان، بیٚیہِ اَمہِ منٛز یِم اَکھ زٕ مُمکِن گٔژھۍ، یِم تہِ بچٲیِن۔ یِہوٚے صوٗرتِ حال چھِ عٲلمہٕ سٕنٛز۔ سُہ یَپٲرۍ یَپٲرۍ گژھان چھُ، سُہ چھُ بچاوُک سنٛز کران۔ جٲہِل یَپٲرۍ یَپٲرۍ گژھان چھُ، سُہ چھُ جہنمُک سنٛز کران۔ یِمَے ژور فرقہٕ یِن محشرَس منٛز قٲیِم کرنہٕ۔ مگر پتہٕ یِمو منٛز بیٛاکھ اکھ گروپ یی کڑنہٕ، کیٛاہ؟ محمد مصطفیٰ۔ ژپنکھ ندا گۄڈٕ پیش کٔرِوُن اُمتِ محمد۔ مصطفیٰ۔ ہیوُکھ حساب عملن حقو باطلن۔ یُتھُے یہِ نِدایکھ نسا، یِم تھٲیِو، یہِ گرُپِنٛگ تھٲیِو أتی۔ کٔڑِو یِمو گرُپو منٛز تہِ اَکوے گرُپ، یعنی یہِ آسہِ آدمہٕ سٕنٛدِ گرُپہٕ پٮ۪ٹھ خاتمہٕ سٕنٛدِس گرُپس تام۔ اَتھ کَریکھ ژور حصہٕ۔ وۄنۍ کٔڑِو یِمو ژورو حصو منٛزٕ تِم عٲسی چھِ، تِم عٲبِد چھِ، تِم جٲہِل چھِ، تِم عٲلِم چھِ۔ کٔڑِوُکھ اَکھ گرُپ، سُہ گوٚو کُہُنٛد گرُپ؟ جناب محمد رسول۔ برابر سۄے بٲش یۄس مسجدِ قبلتینس منٛز۔ کیازِ بُتھِ چھُ، اگر أسۍ دَپو، اَتھ چھِ وَنان رسالہ۔ رسالہ گوٚو، رسالتُک چھُ اکھ قانوٗن چھُ، اَتھ چھُ بُتھِ ساروی کھۄتہٕ بُتھِ حضرت آدم۔ پتہٕ چھِ اَمہِ پتہٕ باقٕے باقٕے اُمت، پتہٕ یُس نبی چھُ تٕہٕنٛز اُمت، یُس نبی تُہُنٛد، ٲخرس چھُ جناب محمد رسول اللہ۔ قیامت چھِ اُلٹ پُلٹ۔ صلوات پرو مٔنٛزۍ مٔنٛزۍ، کُنہِ کُنہِ ساتہٕ، ییٚتٮ۪ن نہٕ اہمیت تیٖژاہ آسہِ، تٔتی پرو صلوات۔ تہٕ کیازِ کثرت سان یُس چیٖز کثرت سان تہِ یی کرنہٕ، تتھ چھُنہٕ پتہٕ مۄل روزان۔ نٮ۪مازے یوت، اگرے کٲنٛسہِ نٮ۪ماز چھےٚ، یہِ چھُ اعظم ارکان۔ تہٕ اگرے یِہوے یوت دپو صبح شام تہٕ زٕ ژور رکعت پرِ دِلہٕ سان، پتہٕ پرِ نہٕ، پتہٕ کرِ وۄتھا بیٖٹھی۔ لہذا ییٚتٮ۪ن کُنہِ جایہِ خاص پڑاوس پٮ۪ٹھ زانو تہٕ بیٚیہِ مختصر صلوات، زیٖٹھ صلوات نہٕ، مختصر صلوات پرو تتٮ۪ن، تہٕ تاکہِ کم وقتس منٛز ہٮ۪کو زیادٕ حصوٗل کٔرِتھ۔ یہِ چھُ برابر تِتھے پٲٹھۍ کہِ نتہٕ اوس گۄڈٕ اوس میدانِ محشرس منٛز سوال و جوابُک کۄس سابقہٕ کرُن؟ حضرت آدم علیہ السلام۔ نہ، تہِ گوٚو نہٕ کِہیٖنۍ۔ پزِ یُس زن یہِ پلٹ چھُ، یُس زن یہِ مُراجعت چھِ، مُراجعتُک دستوٗر چھُ، تیٚلہِ گژھِ ٲخری نبی سُنٛد سوال گۄڈٕ وۄتھُن۔ اوے آیہِ پیغمبر سٕنٛز اُمت برونٛٹھ کُن اننہٕ۔ یُتھُے یِمن نامہ اعمال چیک آیہِ کرنہٕ، تہٕ تِم، یُتھُے ملک برونٛہہ کُن آے، یِم نامہ اعمال وٕچھِکھ، تہٕ ملک ونان، یِم گۄناہ گار چھِ سزاوارِ نار، یِم گۄناہ گار۔ موکلن کٔرِوُکھ حوالہٕ جہنمہٕ کٮ۪ن موکلن۔ نامہ اعمالن ییٚلہِ اکثرن، اکثر گوٚو کم، قلیل روٗدۍ نۄم بچے، باقین ہٕنٛدٮ۪ن سارنٕے نامہ اعمالن وٕچھُکھ، یِم چھِ سیاہ، یِم چھِ مستحق جہنم۔ درٛاو آرڈر، گٔژھِو سا نیٖوُکھ جہنمس۔ یُتھُے جہنم کِس دہانس تام وٲتۍ، ییٚتٮ۪ن چھُ عزیزانِ محترم، ییٚتٮ۪ن چھِ سُنی شیعہ اتھ پراسیسس اختلاف، مگر نتیٖجہٕ چھُ اکوے۔ تُہۍ وٕچھزیو، پراسیس چھِ زٕ، مگر نتیٖجہٕ چھُ اکوے۔ کیٛاہ؟ اہل سنت والجماعت چھِ ونان، یُتھُے ہسا یِمن یی وننہٕ، نیٖرِو سا، تِم دپان، نہ سا، اہلِ جہنم نہٕ، گۄڈٕ ہسا یِن نِنہٕ نۄم اہلِ کیٛاہ آسن، جنت، نۄم جنتس مستحق۔ تِم دپان، نہ سا، گۄڈٕ یی حُکم تِہنٛدِ خٲطرٕ، یِم نِیوُکھ سا کوٚت؟ جنتس۔ یہِ چھِ صواعق محرقہ، ابن حجر مکی سٕنٛز مشہوٗر معروٗف کِتاب۔ یہِ صواعق محرقہ گٔے دزوٕنہِ ترٛٹہٕ۔ یہِ چھِ خلاف کمن؟ شیعن آمٕژ لیکھنہٕ۔ اتھ چھُ اوے ناو آمُت تھاونہٕ صواعق محرقہ۔ دزوٕنہِ ترٛٹہٕ۔ یہِ چھِ سٲرٕے کِتاب، اوے چھُ لُکو امی منٛز ریفرنس أنمٕژ، یۄس شیعتس خلاف کِتاب آسہِ، مگر اتھ منٛز تہِ چھُ یہِ تصدیٖق گٔژھِتھ کہِ یُتھُے ہسا اہلِ جنتن جنتن کُن نِن، پتہٕ چھِ قرآنٕچ اکھ آیت سورہ امہِ صافاتٕچ، "وقفوہم انہم مسئولون"، ٹھہرٲوُکھ یِم۔ سٲنۍ علماء چھِ ونان، تتھ کیازِ آیت چھِ امہِ برونٛٹھ، "فاہدوہم الی صراط الجحیم"، یِم نیٖوُکھ جہنمس۔ سٲنۍ علماء چھِ ونان، یُتھُے جہنمس تام واتناون اہلِ جہنمن۔ سنی دُنیا چھُ ونان، نہ، یُتھُے نیکوکارن واتناون کوٚتام؟ جنتس برونٛٹھ کنہِ۔ دۄنوٕنی چھُ اکوے خطاب، "وقفوہم انہم مسئولون"، ہُمن تہِ ٹھہرٲیوُکھ، نۄمن تہِ ٹھہرٲیوُکھ۔ ییٚتہِ صواعقِ محرکہ یُس زن شیعیتس خلاف سُہ اعتراف کران، اتٮ۪ن ہسا وٕچھن یِم دپان، ہے، اسہِ کیٛاہ ٹھہراونٕچ گُنجٲیش؟ اسہِ ہے نٮ۪مازٕ درُس، اسہِ ہے روزٕ درُس، اسہِ ہے زکوٰۃ درُس، اسہِ ہے حج کمپلیٖٹ، اسہِ ہے سورُے چیک گوٚو، وۄنۍ کیٛاہ چھُ چیک کرُن؟ صاحب صواعقِ محرکہ ونان، تتٮ۪ن یی پرٛژھنہٕ، تۄہہِ چھُوا ولایتِ علی مرتضیٰ؟ ییٚمِس نہٕ ولایتِ اہلِ بیت آسہِ، دپان، حج یِم یِن بُتھِس لاینہٕ، نٮ۪مازٕ یِم یِن بُتھِس لاینہٕ، تور یی نہٕ ایلو کرنہٕ اہلِ بیتن ہٕنٛدِ محبت بغٲر۔ شیعن ہٕنٛز پرٛاسیس چھس، نسا اتھ چھِ آیت، فاہدوہم الی صراط الجحیم، نسا یِم اہلِ نار نیوُکھ، یِم نیوُکھ جہنمس پٮ۪ٹھ۔ یُتھُے جہنم کِس دہانس پٮ۪ٹھ واتناوان، پٔتھۍ کِنۍ چھِ اناؤنسمنٹ یِہوٚے آیت، وقفوہم انہم مسئولون، ٹھہرٲیوُکھ، یِمن چھُ پرٛژھُن۔ پتہٕ کیٛاہ پرٛژھنکھ؟ دوٚپُکھ، یُتھُے اوٚتن واتناوکھ، اتہِ پرٛژھن یِمن اہلِ جہنمن، یِمن پرٛژھن ولایتِ اہلِ بیتِ طاہرین۔ ییٚمِس ییٚمِس ولایتِ اہلِ بیتِ طاہرین آسہِ، أمِس انن جہنم کیو دروازو پٮ۪ٹھٕ واپس۔ صلوات پٔرِو۔ بس، أمۍ صاحبن چھُ ووٚنمُت اتھ لاجِک، أتھۍ یتھ یہِ بحث کوٚر مےٚ، یہِ ٲس زٕ چھیرِ پرنہِ، مےٚ کرِ زٕ چھیرِ کنکلوٗڈ۔ یُتھ نہٕ تُہۍ دٔپِو أمۍ کوٚر زیٖٹھِس کالس تقریٖر، یعنی یِم کرِ مےٚ زٕ چھیرِ۔ اگر أسۍ زٕ چھیرِ نوٚمن ہٕنٛدِ وساطت تۄہہِ بوزناوو، اتھ لگن برابر توتہِ 2 گٲنٛٹہٕ، کیازِ تیٚلہِ چھُنہ باوزن بوزُن۔ مےٚ کرِ تِم کنکلوٗڈ یہِ، مگر وۄنۍ یہِ دوٚپنس کِتھ پٲٹھۍ، کیازِ؟ ملکو تُل اعتراض، یُتھُے رُکاونہٕ وِزِ تُلُکھ اعتراض، یِم کیازِ چھِ رُکاوٕنۍ؟ یِمن ہے سورُے سیاہ چھُ، شیعہ پرٛاسیس، یِمن ہے سورُے سیاہ چھُ، یِم چھِ وۄنۍ، یِمن چھُ دَکہٕ اَسہِ دیُن تہٕ یِم گژھن اَتھ نارکِس دۄبَس منٛز۔ رُکٲے کیازِ؟ تِکیٛاہ یِم ٲسۍ ٹوٹھ تھاوان میٲنِس حبیٖبہٕ سُنٛد زُو دانہ۔ ٲسۍ تُہنٛدِس ماتمس منٛز ہاران لالو، اوٚش مۄختہٕ ژالو ژالو۔ یہِ چھُ یِمن غرض۔ وٕنکٮ۪ن أنۍوُن سُے مۄختہٕ یُس صدفِ رحمتس اندر۔ بس یہِ چھُ استعارُک تیُتھ دبیٖز گرٛاف یُس ژٹنہٕ بغٲر وٲجِب چھُ ذٲکرس، اگر نہٕ یہِ ژوٚٹِتھ ہیوٚکُن، یہِ پردٕ فاش ہیوٚکُن کٔرِتھ تہٕ عوامس تام مرثی کیازِ پرِ تیٚلہِ؟ کیٛاہ یُس صدفِ رحمتس اندر روٚچھمُت چھُم؟ صدف چھِ ونان ہٲنٛگنہِ، صدف چھِ ونان اردو پٲٹھۍ سیپی، صدف چھِ ونان انگریزی پٲٹھۍ اویسٹر۔ أمِس کیٛاہ چھُ قۄدرتن دیُتمُت؟ اتھ چھِ ساینسی علوم تہِ یی ایڈ کران۔ یہِ سٲنۍ ماہر مشرقیات، یِم زن علومن ہٕنٛدۍ عربی تہٕ فارسین یِم عٲلِم چھِ، یِم رِوایتن ہٕنٛدۍ عٲلِم چھِ، یِم مذہبی عٲلِم چھِ، پرٛاسیس چھُ کُنی، وۄنۍ ہُم چھِ زیادٕ زِگ زیگ کٔرِتھ تہٕ اوٚتُے چھِ تِم تہِ واتان۔ کیٛاہ دپان یتھ نیسان کِس وقتس منٛز، أمِس سیپی، أمِس صدفس نیسان کِس وقتس، نیسان گوٚو 14-15 اپریل پٮ۪ٹھٕ آن وٲرڈس، یا 13 یا 14 کتھ تانٮ۪تھ، مے یس تام، یہِ اکھ رٮ۪تھ۔ یہِ چھُ فارسی کیلنڈرُک اکھ رٮ۪تھ۔ اتھ رٮ۪تس چھُ ناو نیسان۔ اتھ چھِ یہِ رِوایت، اتھ چھِ پٔتھۍ کِنۍ یہِ تصوُر کہِ امہِ ساتہٕ ہسا یُس قرآنٕچ آیت چھِ، یہِ آسمان روٗد چھُ پٮ۪وان، اتھ چھِ شفا۔ یہِ چھِ قرآنٕچ آیت، اتھ چھُ شفا۔ ہُم مٲہِر ونان، نہ، امہِ ساتہٕ چھِ شفاہس پنُن کلایمیکس آسان۔ کمہِ ساتہٕ؟ اتھ نیسان کِس وقتس منٛز۔ أتھۍ نیسان کِس وقتس منٛز یہِ اویسٹر، یہِ صدف، یہِ سیپی، یہِ ہٲنٛگِنۍ، یہِ شنکھنی، سنسکرت شنکھنی، یہِ شنکھنی چھِ روزان، یہِ چھِ ژورِ زندگی گُزاران سمندر کِس ژٔکِس تل۔ مگر اتھ نیسان کِس رٮ۪تس منٛز چھِ أمِس تریش لگان۔ یہِ چھِ تریشہِ ہٕنٛدِس تلاشس منٛز نیران۔ ولو سمندرٕچ روزن ووج، مگر أمِس لگان تتہِ، کیازِ سُہ چھُ کھارا پانی، یہِ چیٚیہِ نہٕ سُہ۔ سُہ چھُ نُنہٕ وٲنۍ، سُہ چھُ ژۄکہٕ وٲنۍ، یہِ چیٚیہِ نہٕ، أمِس گژھِ صاف تہٕ شفاف آب آسُن۔ ہُتھ چھِ آسمانہٕ پیٚمتِس روٗدس، یہِ چھِ نۄمن بچن میانہِ کھۄتہٕ زیادٕ پتہ۔ یہِ چھُ ساروی کھۄتہٕ کیٛاہ؟ ساروی کھۄتہٕ شوٚد آب چھُ کُس؟ یُس نا نیسان نا، یُس آسمانہٕ پیٚیہِ۔ کیٛازِ یہِ چھُ سورُے کشیدٕ کٲری کٔرِتھ، یہِ چھُ پیورسٹ فارم آف واٹر، یُس یہِ اورٕ چھُ پٮ۪وان۔ أمِس تہِ چھُ خٲلِص آب چیوٚن۔ کیازِ اگر نہٕ أسۍ مُضاف آب کوتاہ تہِ آسہِ، مُضاف آب سۭتۍ 10 سرٛان کرو، 10 وضوٗ کرو، أسۍ ہٮ۪کو نہٕ نٮ۪ماز پٔرِتھ۔ اگر خٲلص آب آسہِ کپسٕے منٛز، تمہِ سۭتۍ ہٮ۪کو وضوٗ کٔرِتھ تہٕ نٮ۪ماز پٔرِتھ۔ لہذا یہِ تہِ چھِ خٲلص آب ژھانڈان۔ نیسان کِس رٮ۪تس منٛز چھِ أمِس اکثر بیتر تریش نیران۔ یہِ چھِ تریشہِ ہٕنٛدِس تلاشس منٛز واتان آب کِس سطحس پٮ۪ٹھ۔ یہِ چھِ نٮ۪بر یہِ دہان کڑان۔ آب کِس سطح منٛز چھِ پنُن ٲس نٮ۪بر کڑان۔ سوٗر داسن چھِ اتھ پٮ۪ٹھ نظم لیچھمٕژ۔ شیخ سعدیَن چھِ أہنٛدِس اتھ نٮ۪بر کڑنس پٮ۪ٹھ نظم لیچھمٕژ۔ ہُہ چھُ ونان سوٗر داس، اکوے تُہُنٛد چھُم اکوے ٹٔرم یاد، میگھ دے، میگھ دے۔ خۄدایا، روٗدا ترٛاو، روٗدا ترٛاو۔ شیخ سعدیَن تہِ چھِ أزۍ بٔڑ 15-17 یِم اشعار لیچھمٕژ۔ تمہِ منٛز چھُ لیکھان، از آن قطره لالویی لالا کند، وزی قطرهٔ سرو بالا کند۔ ہے، امہِ قطرٕ سۭتۍ یُس یہِ پیٚیہِ اتھ نیسانس منٛز، اتھ ہا چھُ کُس تام منتظر۔ اوے گژھِ نا انسان انتظار آسُن، بیٚیہِ گژھِ خٲلصس انتظار آسُن کران۔ سُہ گژھِ کٲنٛسہِ ہٕنٛدِس انتظار۔ یہِ سیپی، یہِ صدف، یہِ کتھ سا انتظارس؟ روٗد ترٛایہِ خۄدا۔ ییٚلہِ منٛگان چھِ، ییٚلہِ دُعا چھِ کران، اتھ نیسانس منٛز چھُ اکثر بیشتر روٗد پٮ۪وان۔ أمِس چھُ اکھ قطرے آب ضروٗرت۔ أہنٛز سورُے دٔدسہٕ مۄکلہِ اکہِ قطرٕ آب سۭتۍ۔ اکھ قطرٕ آب چھُ أمِس دہانس منٛز گژھان۔ یہِ چھُ وُٹھ زٕ بنٛد کران۔ وُٹھ زٕ بنٛد کٔرِتھ أتھۍ چھِ وَنان دم دیُن۔ یوٚتَتھ تام نہٕ ژٕ دم دِکھ۔ یِہوٚے گوٚو دم دیُن۔ وۄنۍ ووٚتھ یہِ دم دِتھ پننِس آیسٹر بیڈس پٮ۪ٹھ، ییٚتٮ۪ن یہِ روزان چھِ۔ مگر توٚتام واتان واتان چھُ أمِس تپھ کھسان۔ یہِ چھُ أمِس 70 یا 40 دۄہن یہِ تپھ، فیٖور روزان۔ یہِ چھِ تڑپان، مگر وُٹھ چھنہٕ کھولان۔ 70 یا 40 دۄہ اَنٛد وٲتِتھ یہِ أنٛدرٕ قطرٕ چھُ مۄختہٕ بنان تہٕ یہِ چھُ مران۔ أمِس چھا أڈجہِ؟ أمِس چھا، یہِ چھُ زٲیِل تہٕ ٲیِل، یہِ ہسا جانور۔ أمِس چھِ جلدی یہِ کھارا پانی 5 یا 10 دۄہن منٛز یہِ باڈی ڈسٹرٛاے کران۔ پتہٕ چھُ أتی یہِ مۄختہٕ روزان۔ پتہٕ چھِ ادٕ ڈُنٛگِلہِ وسان، تتہِ ما چھِ کٲنٛسہِ کارخانہٕ؟ یوسین تہٕ یوسا سارن ما چھُ تتہِ کارخانہٕ لوگمُت؟ تتہِ چھُ، یہِ چھُ خۄداے سُنٛد کارخانہٕ۔ ادٕ چھِ ڈُنٛگِلہِ وسان تہٕ اورٕ چھِ لال تہٕ جوٲہِر۔ وۄنۍ وٕچھِو مرثی نگارس کیٛاہ غرض چھُ۔ مرثی نگارس چھَنہٕ یہِ پروسیس چھِ، یہِ چھِ معنیَس قریٖب کران۔ دپان، یہِ گٔے یہِ جانور، ہے، ییٚمِس نہٕ کانٛہہ حیثیتھٕے، یُس عجیٖب باسان، ییٚلہِ أچھو وٕچھان تہٕ کراہت گژھان۔ رب العزتن دیُتا أمِس یہِ شرف، یہِ رُکایہِ اکھ قطرٕ آب، یہِ بنایہِ اتھ لولو تہٕ مرجان، یہِ بنایہِ اتھ، مگر وۄنۍ آسہِ نہٕ عام صدف، وۄنۍ آسہِ صدفِ عالم۔ صدفِ عالم چھِ فاطمہ۔ صدفِ عالم۔ ہۄ چھِ سمندرٕچ یوٗہی، تتہِ چھا أمِس جانورس کانٛہہ اہمیت؟ مگر وۄنۍ آسہِ صدفِ عالم۔ صدفِ عالمن یہِ چھِ نگران۔ پران چھِو نا؟ ہیر چھِو سا پران؟ گۄڈٕنِکۍ محرم چھِنا سٲری پران؟ تتھ چھُ لاجِک۔ ذٲکرس چھُ سُہ لاجِک ونان، نتہٕ پرِ ہیر یوٗں ہی۔ لگٮ۪س نہٕ لُکن پتہٕے مےٚ کیازِ پٔر ہیر۔ ہیرِ چھُ، اگر ذاکریٖن گۄڈٕنِکہِ یا دوٚیمہِ محرم پران چھِ، تتھ چھِ خاص لاجِک تتھ منٛز دِتھ۔ بہرحال، بہٕ گژھٕ نہٕ تور، مےٚ گژھِ سبجکٹ، مےٚ گژھِ پننِس، یتھ گژھِ۔ یقیناً یہِ صدفِ عالم، ہُمِس یہِ، أمِس کیٛاہ لاجِک چھُ؟ ییٚمۍ سٕنٛدِس لاجِکس کیٛاہ چھُ؟ ہُہ گٔے، تتھ کیٛاہ چھُ؟ ہُتھ چھُ پنُن لاجِک۔ یتھ کیٛاہ چھُ؟ یہِ صدفِ عالم کیٛاہ چھُ؟ ہُمِس چھا یوٗت طاقت أمِس عام، أمِس جانورس؟ وۄنۍ آسہِ صدفِ عالم۔ صدفِ عالم کیٛاہ سا چھُ؟ حضرت فاطمۃ الزہرا۔ چھُنا سُے گرٛاف لگان کہِ تٔمۍ مُتوٲلۍ، سُہ ہسا اوس اکھ شخصا گوٚمُت، سُہ اوس تٔتھۍ روٗزِتھ۔ وۄنۍ ٲسۍ تٔمِس گوٚمُت یہِ 5، 6، 7 رٮ۪تھ، بُتھِ آس محرم، وۄنۍ اوس سُہ 7 رٮ۪تن، ہے، یُس 7 رٮ۪تن کربلا روزِ، سُہ روزِ نا چپے چپے زٔمیٖنس گواہ۔ ہُہ کوچہِ تہِ وَنہِ، یہِ کوچہِ تہِ وَنہِ، روزُک یہِ اَنٛد تہِ وَنہِ، روزُک یہِ صحن تہِ وَنہِ، روزُک یہِ ستھم تہِ وَنہِ۔ وۄنۍ صبح شام ییٚلہِ وۄنۍ یہِ کال آسٮ۪س، بہٕ روزِ راتس تہِ بیدار، دۄہن تہِ بیدار، کُنہِ سحرس بیدار، کُنہِ پٔتمِس پۄہرس بیدار، کُنہِ شامسٕے بیدار، کُنہِ دۄہس منٛز۔ أمۍ سٲری 24 گٲنٛٹن ہٕنٛدۍ انگ رنگ ڈنگ وٕچھمٕتۍ، مگر ییٚلہِ گۄڈے محرم آو، أمۍ اوس نہٕ یہِ رنگ ڈنگٕے وٕچھمُت۔ دوٚپنس، ہے، ییٚلہِ رنگ ڈنگ گوٚو، اتہِ گوٚو نہٕ، أمۍ اوس یِمن 6-7 رٮ۪تن وٕچھان، پرٛٮ۪تھ دۄہ پٔتمہِ پہرٕ نوٗر وسان، زن تہٕ ہیرِ ہیرِ وسان، اتھ روزے مُبارکس منٛز، پتہٕ کینٛہہ لمحات گُزاران، پتہٕ واپس کھسان۔ تہٕ یُتھُے گۄڈے محرم آو، یہِ چھُ پیاران پٔتمہِ پہرٕ، نوٗرٕے چھُنہٕ کُنہِ وسان۔ ییٚلہِ راتھ گٔے أتھۍ منٛز، کِہیٖنۍ چھُنہٕ وسان۔ یہِ گوٚو صُبحَس، دوٚپُن، میٛانہِ کھۄتہٕ وٲقف آسہِ ییٚتیُک مُتوٲلۍ۔ یُتھُے مُتوٲلِس دوٚپنَس، دوٚپنَس، ہے، مےٚ ہسا گٔے ییٚتہِ 7 یا 8 رٮ۪تھ، ہے، مےٚ ہسا گٔے آز قیامت، سۄ نوٗرٕ ہیرٕے ؤژھ نہٕ۔ سبحان اللہ، تٔمۍ ووٚن نہٕ جواب، تٔمۍ دیُت۔ جامن چاک، تٔمۍ بوٚر خاک۔ ژےٚ چھے نہ پتہ، آز چھُ گۄڈَے محرم۔ ہے، یہِ ہسا چھُ مولا، آز چھُ مولا درٛامُت کوٚتن؟ آز چھِ آستانٕے آستان، روزے روزٕ تمام دُنیاہس منٛز۔ ییٚتٮ۪ن ییٚتٮ۪ن آز جمع چھِس ماتم دار، آز چھِ توٗرۍ گژھان۔ فاطمۃ الزہرا، ییٚلہِ یہِ سنٛز لوٚگ محرمُک، فاطمۃ الزہرا حظ، أمِس چھِنہ لچھن نہٕ، کرور نہٕ، أمِس زن یِم رب العزتن چھِ ملٲیِک پانس ماتحت تھٲومٕتۍ۔ یُتھُے گۄڈے محرم چھُ یِوان، یہِ چھُ پننٮ۪ن موکلن، یعنی یِم یِہِنٛدۍ رئیس چھِ، یِمن رئیسن ونان، "نیٖرِو سا، یہِ نِیِو میون فنجان۔" فنجان گوٚو شیٖشوٗ پیالہٕ۔ "یہِ نِیِو سا سۭتۍ۔" سبحان اللہ۔ "یہِ نِیِو میون شیٖشوٗ پیالہٕ سۭتۍ۔ تتہِ وٕچھِو، تتہِ وٕچھِو، میٲنۍ دوستدار، میٲنِس جانہٕ میٖر سٕنٛدۍ دوستدار ما آسن کُنہِ جایہِ جمع گٔمٕتۍ۔ یُتھ نہٕ سُہ ضایع گژھِ، یہِ تِم اوٚش ہارن، تہِ رٔٹۍزیو یتھ فنجانس منٛز۔" کۄس صدفِ عالم؟ ہاے، ہاے، ہاے۔ اتھ چھِ فارسی یس منٛز ونان، فارسی سکالر اگر برونٛٹھ کنہِ آسن، اتھ چھُ اکھ ناو آبِ دیدہ۔ آبِ دیدہ گوٚو أچھن ہُنٛد آب، یتھ نہ أشِس چھِ ونان أچھن ہُنٛد آب۔ نہ، اتھ چھُ بیٛاکھ معنی، اتھ چھُ پٔتھۍ کِنۍ بیٛاکھ معنی، سُے چھُ وسیع معنی۔ آبِ دیدہ گوٚو، اکھ گوٚو أچھن ہُنٛد آب، بیٛاکھ گوٚو وُچھِتھ آب۔ سُہ وُچھِتھ آب گوٚو، یعنی یہِ آب چھُ، یُتھُے یہِ نیران چھُ، یہِ چھُ وَنان، "أنٛدرا آو طوٗفان، بہٕ درٛاس تی ظٲہِر کرنہِ۔" ییٚمہِ ساتہٕ آو أنٛدرٕ طوٗفان، تَتہِ آو ووت طوٗفان، تی سۄ وَنان، ییٚمِس گوٚو أنٛدرٕ طوٗفان پٲدٕ۔ یہِ چھُ آبِ دیدہ، یہِ چھُ وُچھِتھ أنٛدرٕ درٛامُت۔ دوٚپُن، "أنٛدرٕ نا روٗد ییٚمِس کِہیٖنۍ۔" یہِ چھُ تَمیُک مُظٲہرٕ کران، اَوَے چھِس وَنان آبِ دیدہ۔ اَوَے وَنان فاطمۃ الزہرا، یُتھُے یہِ آبِ دیدہ وَسہِ، یِمَن موکلَن وَنان، "یہِ ہسا کٔرۍزیو تُہۍ فِنجانَس منٛز۔" یِہوٚے ییٚلہِ ملکو یہِ اعتراض تُل، یِمَن نَے چھی نہٕ کِہیٖنۍ۔ دوٚپُکھ، أنِوُن سُے مۄختہٕ یُس صدفِ رحمتس، یُس فاطمۃ الزہران، یُس أچھ آز تام موجوٗد چھُ تھوٚومُت، أنِو سا سُے۔ سُے اوس مۄختہٕ چہِ شکلہِ منٛز۔ سُے نیوٗکھ آدمس برونٛٹھ کنہِ۔ تٔمۍ دوٚپ، "مےٚ چھُنہٕ زانٛہہ تہِ اتھ أچھِس مُتعلق، اتھ مۄختس مُتعلق نہ چھُم وُچھمُت، نہ چھُس زانان۔ بے قۭمتھ کر تہٕ کیٛاہ؟" نیوٗکھ حضرت داوٗدس، نیوٗکھ حضرت نوٗحس، تِمو دوٚپ، "مےٚ چھُنہٕ یُتھ مۄختہٕ وُچھمُت۔" ییٚلہِ نہٕ وُچھمُتٕے آسہِ، ییٚلہِ نہٕ اِنسان زانٲنی چھُ، تیٚلہِ کیٛاہ کرِ؟ آے ملک، دوٚپس، "انبیاہو حظ کوٚرُے ساروی جواب۔ تِمو دوٚپُے، أسۍ ہٮ۪کو نہٕ اتھ قۭمتھ کٔرِتھ کینٛہہ۔" دوٚپُکھ، "تیٚلہِ کیٛاہ؟ تیٚلہِ کٔرِو آلو کٔمِس؟ جناب محمد رسول اللہ۔ تیٚلہِ کٔرِو علی مرتضیٰ ہس آلو، دِیِو ناد حضرت فاطمۃ الزہراہس۔" ہے، تِم کمہِ عنوان وَنہٕ وۄنۍ کرن، چوٗنٛکہِ مرثی گژھِ، ژیر گژھِ۔ بس، مےٚ کوٚر تۄہہِ وعدٕ، بہٕ کرٕ اختصار سان۔ یُتھُے تِم آے، یُتھُے حضرت پیغمبر اکرمن نظر ترٲو، وُنہِ اوس یہِ پننِس فِنجانس منٛز، وُنہِ اوس نہٕ ڈھکنہٕ تھوٚد تُلِتھ۔ تٔمۍ پرزنوو فِنجان تہِ، تٔمۍ دِژ باکہٕ۔ اہلِ محشرو تُج ساروٕے باکھ۔ مگر پیغمبر اکرم صلی اللہ، یُتھُے برونٛٹھ کنہِ آس یہِ مۄختہٕ تھاونہٕ، تٔمۍ کوٚر دعا، "بار الہا، محمد زِ محمودا مغفرت چھُ امیُک قۭمتھ مغفرت۔ محمد زِ محمودا، اتھ کوتاہ قۭمتھ چھُ، چھُ امیُک قۭمتھ۔" گٔژھ وٕچھِنۍ آسٕنۍ، وٕچھِنۍ۔ یِمن امہِ کے پاسے بخش تہٕ معصیت یِمن۔ امہِ کے گۄناہ گار اُمت چھم خدایا، چھُ امیُک قۭمتھ مغفرت۔ بخش تہٕ معصیت یِمن امہِ کہِ ہمسایہِ در جنت کرتکھ سٲنۍ ہمسایہِ در جنت۔ خۄدایا، رحم کرتا خۄدایا تمام نۄمن نہٕ لُکن ہٕنٛدۍ آسن بگردن حقوٗق، نۄمن نہٕ لُکن ہٕنٛدۍ حقوٗق بگردن آسن، تِہنٛدِ خٲطرٕ آسہِ پیغمبر اکرم صلی اللہ علیہ وسلم یہِ دعا قبوٗل۔ کرتکھ سٲنۍ ہمسایہِ دار حسین سٕنٛدِ اخلاصے خلاص جہنم حسین سٕنٛدِ اخلاص۔ آمیٖن، آمیٖن۔ نہ حض، کیٛازِ یہِ چھُنہ پیغمبر دعا کران؟ نہ حض، مصرٕ کِس ٲخرس پٮ۪ٹھ کرو آمیٖن۔ بہٕ کُس گوس دعا منٛگن وول؟ یہِ چھُ دعا منٛگان بہٕ محمد رسول اللہ رحمت للعالمین۔ کرتکھ سٲنۍ ہمسایہِ دار خلاص جہنم حسین سٕنٛدِ اخلاص۔ آمیٖن، آمیٖن، انشاءاللہ، انشاءاللہ، انشاءاللہ۔ ییٚتہِ مومِنو کوٚر آمیٖن، کیٛازِ آسہِ نہٕ دعا قبوٗل؟ کرتکھ سٲنۍ ہمسایہِ دار خلاص جہنم حسین سٕنٛدِ اخلاص۔ آمیٖن۔ نہ زون مرثی نگارن کہِ بوزن والہِ ہٕنٛدۍ دِل گٔے آب۔ اوے ووٚنُن أتھۍ پڑاوس، تُہۍ تِلہٕ دِتھ خاک، دِتھ چاک۔ یہِ خاک کیٛازِ؟ کیٛازِ یہِ چھُنا اُمہِ سلمہ سُنٛد خواب۔ ییٚمۍ خواب وُچھ روزِ عاشورہ، پیغمبر وُچھُن خاک آلوٗد۔ لہذا چھِ اوے شیعہ خاک متھان۔ تُہۍ تِلہٕ دِتھ خاک، دِتھ چاک، دۄنوَے چیٖز۔ اکھ وُچھ اُمہِ سلمان خاک آلوٗد، بیٚیہِ وُچھُن لباس چاک کٔرِتھ۔ تُہۍ تِلہٕ دِتھ خاک، دِتھ چاک، ترٛٲے توس باغ۔ وٲتۍ توس کیٛاہ پیش اوے شفیع سانہِ۔ آز چھِ کتھ پرٛژھٕنۍ لایق میدانِ کربلاہس منٛز۔ آز چھُنہ سیٚکہِ فرشس پٮ۪ٹھ امام تہٕ تٕہنٛدۍ رفقا۔ وٲتۍ توس کیٛاہ پیش اوے شفیع۔ ؤلِو ییٚلہِ میدانِ کربلاہس منٛز انشاءاللہ أسۍ آسو سٲری وٲتمٕتۍ۔ وٲتۍ توس کیٛاہ پیش اوے۔ نہ حض وٲتۍ نہٕ، آز چھِنہٕ أسۍ زیارتس آمٕتۍ، آز چھِنہ أسۍ کربلا آمٕتۍ، آز چھِنہ تتھ میدانس منٛز زیارتس، سبحان اللہ، ریش سفید ونان، وٲتِتھ کیٛاہ پیش اوے شفیع صٲب۔ سبحان اللہ، سبحان اللہ۔ ہے، آگس کتہِ سا پٮ۪ٹھ ووتمُت چھُ؟ دۄیہِ وِزِ چھِ محترم انسان، ییٚلہِ لۄکُٹ آسہِ، ییٚلہِ بُڈٕ آسہِ، ییٚلہِ ریش سفید آسہِ، صاحب احترام چھُ۔ ییٚلہِ لۄکُٹ خۄردٕ سال آسہِ، تَمہِ ساتہٕ تہِ چھِ صاحب احترام۔ وَلہٕ، أسۍ چھِ آز 11مہِ دۄہلہِ چھِ میدانِ کربلاہَس منٛز۔ وَلہٕ، آز کَرو آگہٕ سٕنٛز زیارت۔ مگر وَدوس کَتہِ پٮ۪ٹھٕ؟ نسا وَدوس ابتدا پٮ۪ٹھٕ انتہاس تام۔ شاید یہِ اکھ جملہٕ آسہِ کٲفی ابتدا پٮ۪ٹھٕ انتہاس تام ودنہٕ خٲطرٕ۔ کیٛاہ ودوس ابتداہس، کیٛاہ ودوس انتہاس؟ آگہٕ سانیو، ژےٚ لۄکچار شانن پٮ۪ٹھ رچھِ رسول یہِ ہسا چھِ حدیث رسول دوستو۔ ہے جوانو، یہِ ہسا چھِ حدیث پیغمبر اکرم صلی اللہ علیہ وسلم۔ کیٛاہ؟ أکِس انسانس ٲسۍزیو احترام دِوان، ولو سُہ آسہِ کٲفِر تہِ، تٔمِس ٲسۍزیو نہٕ مذہب پرٛژھان۔ کر اگر سُہ نۄمن دۄن سٹیجن منٛز اوس، اگر سُہ لۄکُٹ اوس، لۄکٹِس گژھِ نہٕ زانٛہہ پرٛژھُن، ژٕ کتھ مذہبس سۭتۍ چھُکھ تعلق تھاوان۔ بیٚیہِ ییٚلہِ تٔمِس ریش آسہِ سفید گوٚمُت، أمِس تہِ ٲسۍزیو نہٕ جلدی سوال پرٛژھان، ژٕ کتھ مذہبس سۭتۍ چھُکھ تعلق تھاوان، کیازِ یہِ چھُ امہِ ساتہٕ قٲبلِ احترام۔ مگر آگہٕ لۄکچار اوس یہِ احترام، بٔڑۍ باب اوس یہِ شانن پٮ۪ٹھ کھالان، بٔڑۍ باب اوس یہِ جملہٕ بنان، بٔڑۍ باب اوس یہِ نکھِ نکھِ پھِرناوان۔ یہِ اوس یہِ لۄکچارس احترام۔ مگر آز اوس یِمن تمہِ کھۄتہٕ زیادٕ احترام۔ آز اوسُکھ ریش سفید، مگر آز ریش سفید کیٛاہ احترام؟ آز چھژِ دارِ شوٗبہِ۔ آز چھِ کھوٗلۍ جایہِ جایہِ پھِرناوان، نیزٕ گتہٕ دِوان۔ آگہٕ سانیو، ژےٚ لۄکچار شانن پٮ۪ٹھ رچھِ رسول آز چھژِ دارِ شوٗبہِ۔ یہِ گوٚو سرس۔ بدنس کیٛاہ احترام چھُ یوک؟ کیٛاہ کوٚرُے کوٗفیو بدنس احترام؟ کنڈٮ۪ن تہٕ کانٮ۪ن منٛز کوٚر ہاے مزہ۔ بدنسٕے یوت ودوٕ آگس، سرسٕے یوت ودوس، بدنس ودوس نہٕ۔ کیٛاہ ونوس؟ یہِ گُل بدن ما صٲب سر چھُ بدنُک حصہٕ، بدن چھُ ٲستٕے، بدنس کوٚرُس ودن ہنا، مگر آگہٕ أتھۍ یوت اوے نہٕ ایٖزا دِنہٕ۔ چٲنِس روحس آو، چٲنِس بٲطِنس آو ایٖزا دِنہٕ۔ سُہ کِتھ پٲٹھۍ اوسُے دِوان برابر یِمن سارنٕے ایامن، یِم ایامِ عزا چھِ؟ اگر بدنس اوے روزِ عاشورے یوت ایٖزا دِنہٕ، یا تِمن دۄن ترٛٮ۪ن دۄہن، یا بیٚیہِ ٲسی سرس مسلسل ایٖزا یِوان دِنہٕ، مگر روحس کِتھ پٲٹھۍ ٲسی مسلسل ایٖزا دِوان؟ آگہٕ سانیو، چون بیمار وٲلِتھ دار۔ سبحان اللہ۔ مگر روح اوسُے داغدار یِوان کرنہٕ۔ امام سجادس ٲسۍ وتہِ وتہِ ایذا یِوان دِنہٕ۔ امہِ سۭتۍ اوسُے روح آگہٕ سانہِ، سبحان اللہ۔ اتھ دورِ اثنا، کیازِ آز چھُنہٕ اتھ کاروانس نیرُن۔ اکھ روایت چھِ أزۍ نیرِ یہِ کاروان، بیاکھ روایت چھِ پگاہ نیرِ۔ بیشتر روایت چھِ نسا أزۍ درٛاو، أزۍ درٛاو، بعدِ دُپہر درٛاو یہِ کاروان بسویہِ کوفہ، سبحان اللہ۔ ہے، یہِ چھُنہ پنُن پنُن محبوب۔ نہ، یقیناً سارنٕے سۭتۍ اوس حُب، مگر محبوب چھُ۔ جناب زینب کبریٰ سُنٛد محبوب چھُ کُس؟ امام حسین، سبحان اللہ۔ جناب سکینہ سُنٛد محبوب چھُ جناب فضل العباس۔ نہ، تٔمِس چھُنہ بابس سۭتۍ محبت، مگر یہِ چھُ خاص محبوبیتُک اکھ سوال اکھ۔ جناب فاطمہ، أمِس فاطمہ کبریٰ چھِ ونان، أمۍ سُنٛد محبوب چھُ زین العابدین، سبحان اللہ۔ أمی کٔر اثنائے راہ پنٕنۍ پۄپھ دِژ جناب زینب کبریٰ متوجہ، دوٚپنس، پۄپھ دِژ، پننِسٕے یوت محبوبس چھکھ وٕچھان، میٲنِس محبوبس تہِ دیٖزِ ہا نظرا۔ اگر تُہۍ بوٗزِو، اگر تُہۍ بوٗزِو، مےٚ دِیِو اجازت۔ پۄپھ دٮ۪دِ، أمِس کُن تہِ نظرا دِ، پۄپھ دٮ۪دِ، أمِس چھےٚ مۄختہٕ دندن ہام پیمٕژ۔ یہِ چھُنہ، باقٕے چھِ سٲری سوار، یہِ چھُنہ پیدل پکان، أمِس چھِ گرٕ سٲرٕے کھسان، یہِ چھَس مۄختہٕ دندن پیمٕژ۔ أمِس چھِ مۄختہٕ دندن ہام پیمٕژ، نوٗرٕ چشمن لٔجمٕژ زوٗنا۔ پۄپھ دٮ۪دِ، أمِس کُن دِ نظر، أمِس چھُنہٕ اثنائے راہ تیٖژاہ غرض چھِ کھسان، یہِ چھُنہٕ ہٮ۪کان وَتھ وٕچھِتھ، یہِ میون بوے، میون محبوب۔ پۄپھ دٮ۪دِ، یُتُے بابہٕ سُنٛد تعزیٖدار چھُ، پۄپھ دٮ۪دِ۔ کانٛہہ جوان نوٚم نہ 21 وُہُرۍ آسان، کیٛازِ 21 وُہُر جوان اوس جناب زین العابدین۔ اگر تِم احترام تھاوان ییٚمۍ سٕنٛزِ کتھِ، ییٚمِس فاطمہ کبریٰ سٕنٛزِ کتھِ، پۄپھ دٮ۪دِ، یُتُے چھُ تعزیٖدار، پۄپھ دٮ۪دِ، یہِ چھُنہ امامتُک، ہے، امانت دار چھُنہ، پۄپھ دٮ۪دِ، یہِ میون بوے غمخوار، پۄپھ دٮ۪دِ، بابہٕ سُنٛد تعزیٖدار، پۄپھ دٮ۪دِ، ؤسۍ ؤسۍ پٮ۪وان چھُم یہِ گرِ گرِ زن مرِ ادٕ سپنہِ۔ بابہٕ سُنٛد تعزیٖدار چھُ، پۄپھ دٮ۪دِ، ؤسۍ ؤسۍ پٮ۪وان چھُم یہِ گرِ گرِ زن مرِ ادٕ سپنہِ۔ بس جزاک اللہ، بس جزاک اللہ۔ خدا مہ واتنٲونو کُنہِ غمس منٛز۔ بس تشریف تھٲیِو، بس تشریف تھٲیِو۔ آ، پۄپھ دٮ۪دِ، مددگار ژھانڈان جناب فاطمہ کبریٰ، مددگار ژھانڈان۔ پۄپھ دٮ۪دِ، وۄنۍ کو امامس اتھ روٚٹ کرِ چھا اکبر پکس کٔرِتھ۔ سُہ بٔڑِ بابہٕ سٕنٛدِ ناوٕ یُس زن علی، ییٚمِس أسۍ علی اکبر چھِ ونان، شبیہ پیغمبر۔ پۄپھ دٮ۪دِ، سُہ ما چھُ؟ تہٕ سُہ اوسُس بوے، سُہ روزِ ہس تھپھ کٔرِتھ، سبحان اللہ۔ ہے، اثنائے راہ کٔرۍ جناب فاطمہ کبریٰ ہن سٲری اسیٖر، نۄمن اتھٕ دۄنوَے دۄنوَے بنٛد ٲسۍ، تِم کٔرِن مجبوٗر۔ دوٚپنکھ، دعا کِس حالتس منٛز اگر دۄنوَے اتھٕ بنٛد چھِو، مگر تھوٚد تُلِو اتھٕ۔ بہٕ تہِ کرٕ تۄہہِ گُزٲرِش، اگر تۄہہِ ناگوار تہِ گژھِ، ذرا تُلتو اتھٕ تھوٚد پہن۔ نہ حظ، یِتھ پٲٹھۍ دعا کِس صوٗرتس منٛز ذرا تھوٚد پہن۔ بہٕ وٕچھِ ہا فاطمہ تہٕ کبریٰ ہن کیٛاہ منظر دیُت کٔمِس؟ جناب زینب کبریٰ۔ نہ حظ، پۄپھ دٮ۪دِ، تۄہہِ چھِ اتھٕ بنٛد، مگر توتہِ رٔٹۍتو تھوٚد۔ بہٕ کرا یتھ قٲفلس منٛز دعا، دیو خۄدا قبوٗل کرِم۔ پتہٕ پیاریو سٲری، فاطمہ کیٛاہ دعا کرِ؟ دوٚپنس، خۄدایا، بے کسہِ ہُنٛد دعا بوز خۄدایا، یہِ نا۔ تسٕنٛزٕے اُمید چھم خۄدایا، یہِ نا وۄنۍ کیٛاہ روزِ ہٮ۪س لرِ نارِ ژوٚٹ چیٚچھِ۔ سبحان اللہ۔ ہے، امہِ امتحان کِنۍ چھُ اہلِ بیتن گُزرُن۔ یہِ چھُ سخت، دُنیاہُک سخت تریٖن امتحان۔ آ خۄدایا، یہِ نا وۄنۍ کیٛاہ روزِ ہٮ۪س لرِ نارِ ژوٚٹ چیٚچھِ باب۔ سبحان اللہ۔ نہ حض سُہ کتہِ یِیَم؟ چیٚچھِ بابہٕ کتہِ یِیَم؟ سبحان اللہ۔ نہ حض تٔمۍ سٕے تُہنٛز آزمٲیشے مۄکلے، سُہ کتہِ یِیَم؟ مگر وۄنۍ آسہِ ہا تیُتھُے کانٛہہ مددگار، وۄنۍ آسہِ ہا تیُتھُے کانٛہہ حٲمی آسہِ، یُس یُتھُے تکلیٖف نِیہِ ہا، سُہ گژھِ ہا ییٚمہِ کاروان پٮ۪ٹھٕ کوٚت؟ فرات۔ بس أمِس اوس یُتُے گژھُن۔ أمِس سۄ میٲنِس بٲیِس بیمارِ کربلاہس، أمِس گژھِ ہا مدد، اگر کانٛہہ یُتُے مددگار آسہِ ہا، سُہ گژھِ ہا ییٚمہِ کاروان پٮ۪ٹھ کوٚت؟ فرات۔ کُس انہِ سۄ پھُٹ؟ علم صلى الله عليك يا أبا عبد الله، صلى الله عليك وا شهيدا، صلى الله عليك وا غريبا، يا ليتنا كنا معكم.